گوٚو، یِمن یہوٗدن چھُ پننہِ جایہِ گُمان، یِمن چھُ فطرتس منٛز یہِ چیٖز، یِم چھِ سمجھان پنٕنۍ پان اللہ تعالیٰ سٕنٛدۍ چہیتہٕ۔ یِم چھِ دپان، أسۍ چھِ رۄبہٕ سٕنٛدۍ محبوٗب، باقٕے چھِ سٲری اللہ تعالیٰ ہس اسہِ ورٲے ناپسنٛد۔ صرف چھِ أسۍ اکھ مخلوٗق یتھ روئے زٔمیٖنس پٮ۪ٹھ، یِم اللہ تعالیٰ ہس نزدیٖک محبوٗب تہٕ یِم اللہ تعالیٰ ہس نزدیٖک چہیتہٕ چھِ۔ یہِ چھُ فطرتس اندر یِہنٛدِس۔ نمبر 3۔ نمبر 3، یِمن متعلق رۄب کران بیان یِہنٛدِس فطرتس متعلق۔ رۄب دپان سورۃ البقرہ کِس 64مِس آیتس منٛز، یِمن یہوٗدن ہٕنٛدۍ دِل چھِ کنیو کھۄتہٕ تہِ زیادٕ سخت، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدِس دِلس منٛز گٔے نہٕ انسٲنیت کینٛہہ، یِہنٛدِس دِلس منٛز گٔے نہٕ ہمدردی کینٛہہ۔ از چھِ تمام دُنیہٕکۍ مُسلمان پریشان، چشمہٕ چھِ نرم، دِل چھِ نرم۔ فلسطینٕکۍ معصوٗم بچہِ ییٚلہِ انسان وٕچھان، کرٛہن ماز چھُ پھٹان انسانس، دِل چھُ انسانس چیٖرنہٕ یِوان۔ یِم معصوٗم بچہِ وٕچھِتھ، یِہنٛز سِسکیاں وٕچھِتھ، یِہنٛز آہوٗزٲری وٕچھِتھ، یِہُنٛد آہ و بکا وٕچھِتھ، یِمن معصوٗم بچن ہُنٛد۔ کانٛہہ انسان آسہِ نہٕ سُہ بلا لحاظ مسلک، بلا لحاظ بدون، أسۍ ونو بدون فرقہ، بلا لحاظ دیٖن ونو أسۍ، مُسلمان ٲسۍتن یا غٲر مُسلم ٲسۍتن، کانٛہہ آسہِ نہٕ سُہ۔ ییٚلہِ یِمن بچن ہُنٛد یہِ آہ و بکا انسان وٕچھان چھُ، انسانس چھُ دِل کۄمبلان، انسانس چھُ دِل نرمن۔ مگر یہوٗدن ہٕنٛز فطرت چھُ اللہ تعالیٰ کران سورۃ البقرہس منٛز بیان، آیت نمبر 74۔ اے محمد صلی اللہ علیہ وسلم، ثم قست قلوبكم من بعد ذلك فهي كالحجارة أو أشد قسوة۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض یِم یہوٗد چھِ، یِہِنٛدۍ دِل حض گٔے تَمہِ بعد سخت، بلکہِ کنیو کھۄتہٕ تہِ گٔے سخت، یا رسول اللہ صلی اللہ علیہ وسلم۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. جہانس اندر قیل و قال محمد، تمنا مےٚ وٕچھِ ہا جمال محمد۔ جہانس اندر قیل و قال محمد، تمنا مےٚ وٕچھِ ہا جمال محمد۔ بہٕ کیٛاہ کرٕ مداحس، مداح کٔرۍ خۄداین، مداح کٔرۍ خۄداین۔ بہٕ کیٛاہ کرٕ مداحس، مداح کٔرۍ خۄداین، خۄدایَن جہانس اندر چھا مثال محمد؟ تمنا مےٚ وٕچھی ہا جمال محمد۔ جہانس اندر چھا مثال محمد؟ تمنا مےٚ وٕچھی ہا جمال محمد۔ بروزِ حشر أسی وٕچھو پان چشمو، وٕچھو پان چشمو۔ بروزِ حشر أسی وٕچھو پان چشمو، وٕچھو پان چشمو۔ جلال محمد، کمال محمد، تمنا مےٚ وٕچھی ہا جمال محمد۔ حمد و ثنا، بزرگی و برتری اللہ تعالیٰ ہس حق تہٕ سزاوار، ییٚمۍ اللہ تعالیٰ ہن بیٚیہِ اکہِ پھِرِ یہِ موقعہٕ کوٚر فراہم، أسۍ کٔرِن پننِس گرس اندر جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننہِ دربارٕ قبوٗل۔ اللہ تعالیٰ بنٲیِن سون سمُن رحمتُک سمُن، سون نیرُن بنٲیِن اللہ تعالیٰ مغفرتُک نیرُن۔ درود و سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلمن۔ تِم چھِ اللہ تعالیٰ ہن اسہِ کُن مبعوث فرمٲومٕتۍ۔ اللہ تعالیٰ ہن کوٚر اعلان، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔ اللهم صل وسلم وبارك على نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا۔ حمد و ثنا تہٕ درود و سلام بعد، آغازِ اسلام کہِ روٗداد نِش کُس چھُنہٕ واقف؟ یہودو چھِ ہمیشہِ یہِ کوٗشِش کٔرمٕژ، تِم واتناین زکھ اسلامس، تِم واتناین زکھ اسلام کٮ۪ن داعین اور اسلام کٮ۪ن دعویدارن۔ تِمو چھِ روزِ اول پٮ۪ٹھ کوٗشِش کٔرمٕژ اسلامٕچ شبیہ داغدار کرنٕچ۔ تِمو چھِ روزِ اول پٮ۪ٹھ کوٗشِش کٔرمٕژ محمد عربی صلی اللہ علیہ وسلم سٕنٛز شخصیت داغدار کرنٕچ۔ ابتداہس اندر کٔر تِمو واریاہہِ پھِرِ یہِ کوٗشِش۔ اکھ کوٗشِش کٔرٕکھ، أسۍ کرہون قتل جناب محمد عربی صلی اللہ علیہ وسلم۔ یہِ انتہٲئی مذموم تہٕ ملعون یۄس تِمو کوٗشِش کٔر، اتھ اندر روٗدۍ تِم ناکام۔ پتہٕ کٔرٕکھ کوٗشِش مُسلمانن تکلیف دِنٕچ وقتاً فوقتاً۔ کُنہِ حدس تام گٔے کامیاب، مگر اکثر اوقاتن کٔرۍ ذلیل تہٕ رسوا اللہ تعالیٰ ہن، تِکیازِ تِہنٛزِ ذلتُک تہٕ رسوٲیی ہُنٛد چھُ اللہ تعالیٰ ہن وعدٕ کوٚرمُت۔ ییٚلہِ تہِ یہوٗدن زٔمیٖنس پٮ۪ٹھ زانٛہہ غلبہٕ میلیو، پتھ کالہِ ییٚلہِ تہِ یِمو زٔمیٖنس پٮ۪ٹھ کُنہِ ساتہٕ غلبہٕ چھُ لوٚبمُت، یِمو چھُ ہمیشہِ اللہ تعالیٰ سٕنٛز زٔمیٖن، اللہ تعالیٰ سٕنٛدیو بندو ہٕنٛدِ خوٗنہٕ سۭتۍ رنٛجمٕژ۔ یِمو چھُ ہمیشہِ خوٗن ریزی کٔرمٕژ اللہ تعالیٰ سٕنٛدِس زٔمیٖنس پٮ۪ٹھ۔ یِمو چھُ ہمیشہِ فساد تُلمُت اللہ تعالیٰ سٕنٛدِس زٔمیٖنس پٮ۪ٹھ۔ یِمو چھُ ہمیشہِ فتنہٕ تُلمٕتۍ اللہ تعالیٰ سٕنٛدِس زٔمیٖنس پٮ۪ٹھ۔ اوے چھُ یہِ قوم ملعون تہٕ مغضوب آمُت قرار دِنہٕ۔ غیر المغضوب علیہم ولا الضالین۔ یِم کیازِ آیہِ ملعون تہٕ مغضوب قرار دِنہٕ؟ امیُک بوٚڑ وجہ چھُ تِہُنٛد بُرٕ کردار، تِہُنٛد خبیث کردار۔ امیُک وجہ چھُ اللہ تعالیٰ سٕنٛدیو احکاماتو تہٕ آیاتو نِش صاف انکار۔ یِمو چھُ پرٛٮ۪تھ دورس منٛز رۄبہٕ سٕنٛدۍ احکام جُٹلٲومٕتۍ۔ یِمو چھُ پرٛٮ۪تھ دورس منٛز اللہ تعالیٰ سٕنٛدٮ۪ن احکامن انکار کوٚرمُت۔ انبیاء کرام علیہم الصلوۃ والسلام قتل کٔرمٕتۍ، تِہنٛدۍ پیروکار قتل کٔرمٕتۍ۔ یِمو چھُ پرٛٮ۪تھ دورس منٛز حق نِش انحراف کوٚرمُت، پرٛٮ۪تھ دورس منٛز اللہ تعالیٰ سٕنٛدیو حدوٗدو نِش تجاوز کوٚرمُت۔ تا قیامت آیہِ یِمن پٮ۪ٹھ اوے ذلت تہٕ مسکنت مسلط کرنہٕ، یہودن تہٕ نصاراہن پٮ۪ٹھ۔ یِمن پٮ۪ٹھ کٔر اللہ تعالیٰ ہن ذلت تہٕ مسکنت مسلط۔ قرآن مجیدس منٛز چھُ سورۃ البقرہ کِس 61مِس آیتس منٛز اللہ تعالیٰ فرماوان، وَضُرِبَتْ عَلَيْهِمُ الذِّلَّةُ وَالْمَسْكَنَةُ وَبَاءُوا بِغَضَبٍ مِّنَ اللَّهِ۔ یِمن پٮ۪ٹھ آیہِ ذلت تہٕ محتٲجی مسلط کرنہٕ۔ یِم لوٹے اللہ تعالیٰ سُنٛد غضب ہٮ۪تھ واپس۔ از تہِ وٕچھِو تُہۍ، یہودن پٮ۪ٹھ چھُ اللہ تعالیٰ سُنٛد یہِ غضب از تہِ جٲری۔ بظٲہِر چھُ اَسہِ باسان وٕنکیٚس یِم چھِ رٕژ زندگی بسر کران، یِم چھِ سیٹلڈ لائف بسر کران، مگر حقیقت چھِنہٕ تہِ کینٛہہ یہِ أسۍ چھِ سمجھان۔ حقیقت چھِ امہِ نِش مختلف۔ از تہِ وٕچھِو تُہۍ، یِم چھِ ذلتس تہٕ پسپٲیی اندر۔ از تہِ وٕچھِو تُہۍ، یِم چھِ نوتوٲنی اندر۔ اگر کینٛہہ قوت یِمن پٮ۪ٹھ اکہِ پہرٕ خٲطرٕ تہِ پنُن اتھٕ تھوٚد تُلن، تُہۍ لٔبِہوکھ یہود دُنیاہس اندر ساروی کھۄتہٕ زیادٕ ذلیل تہٕ رسوا۔ أزکِس جمعہس اندر نمبر 1 وٕچھو أسۍ، از اسلامٕکۍ یِم ساروی کھۄتہٕ بٔڑۍ دشمن یِم یہود چھِ کٕم اصل؟ نمبر 1۔ نمبر 2 وٕچھو تاریخس منٛز یِہنٛز حیثیت کیٛاہ چھِ۔ نمبر 3 وٕچھو اللہ تعالیٰ ہس متعلق کیٛاہ یِہُنٛد عقیٖد، پیغمبرن متعلق کیٛاہ یِہُنٛد عقیٖد، عام مسلمانن متعلق کیٛاہ یِہُنٛد عقیٖد۔ اور امہِ پتہٕ وٕچھو أسۍ موجودٕ زمانس منٛز کم کم سٲزشہٕ چھِ تِم یِمن پتہٕ کنۍ یہودن ہُنٛد اتھٕ چھُ۔ یِم مختلف پہلو یِن اتھ خطبس اندر، اتھ سٲنِس عنوانس اندر۔ أسۍ منٛگو اللہ تعالیٰ ہس، یہِ أسۍ حق ونو، تتھ پٮ۪ٹھ دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ گۄڈٕ وٕچھو أسۍ یہود کم چھِ۔ یہودیت چھِ اکھ نوٚو اصطلاح یُس اکہِ باطل دیٖنہٕ خٲطرٕ چھُ استعمال سپدان۔ یہِ چھِ تمہِ دیٖنہٕ حقٕچ، یہِ چھِ تمہِ دیٖنہِ مُبیٖنٕچ تحریف شدہ شکل، یُس دیٖن ہٮ۪تھ آو سیدنا موسیٰ علیہ الصلوۃ والسلام۔ موسیٰ علیہ الصلوۃ والسلام آیہِ حق دیٖن ہٮ۪تھ، تِم آیہِ دیٖنہِ مُبیٖن ہٮ۪تھ۔ یہِ چھِ تمے دیٖنہِ حقٕچ تہٕ تمے دیٖنہِ مُبیٖنٕچ تحریف شدہ شکل۔ یہِ چھُ سلیس اندازس منٛز یِہُنٛد مختصر تعارف۔ امہِ پتہٕ وٕچھو أسۍ فطرت کیٛاہ چھِ یِمن یہودن ہٕنٛز۔ قرآن مجیدن کٔر یِہٕنٛز فطرت پانے بیان۔ قرآن فرماوان، یِہنٛدِس فطرتس اندر چھُ گۄڈٕنیُک چیٖز، ییٚلہِ یِمن برونٛہہ کنہِ چھُ حق گژھان واضح، یِم چھِ حقس کران انکار۔ یعنی یہود ییٚتہِ لٔبِہُکھ تُہۍ تہٕ تتہِ، یِم چھِ حقٕکۍ منکر آسان۔ اللہ تعالیٰ فرماوان در سورہ جاثیہ، وَآتَيْنَاهُمْ بَيِّنَاتٍ مِّنَ الْأَمْرِ فَمَا اخْتَلَفُوا إِلَّا مِن بَعْدِ مَا جَاءَهُمُ الْعِلْمُ بَغْيًا۔ رب فرماوان، یِمن ہسا آیہِ دیٖنٕکۍ کھُلہٕ کھُلہٕ احکام دِنہٕ، یعنی واضح احکام دِتۍ اللہ تعالیٰ ہن یِمن دیٖنٕکۍ، مگر امہِ باوجوٗد کوٚر یِمو اختلاف، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن آو واضح دیٖن بیان کرنہٕ، یِمن آو شفاف دیٖن بیان کرنہٕ، یِمن آو صحیح دیٖن بیان کرنہٕ، مگر امہِ باوجوٗد کٔرۍ یِمو دیٖنس منٛز اختلاف۔ یا رسول اللہ، علم یِنہٕ باوجوٗد، حق واضح گژھنہٕ باوجوٗد، روشنی واضح گژھنہٕ باوجوٗد، گاشہِ باوجوٗد، نوٗرٕ باوجوٗد کوٚر یِمو حقس اختلاف۔ یا رسول اللہ صلی اللہ علیہ وسلم، تِکیازِ یہوٗدن چھُ فطرتس منٛز، یِم چھِ حقس منکر آسان، یِم کرن نہٕ زٕہٕنۍ تہِ حق قبوٗل، یِم کرن نہٕ زٕہٕنۍ تہِ حق قبوٗل۔ حقس انکار کرنُک وجہ اللہ تعالیٰ چھُ تہِ تہِ کران بیان، من بعد ما جاءهم العلم بغيا، تِکیازِ یِمن چھِ آپسی ضد تۄہہِ سۭتۍ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن چھِ مُسلمانن ہٕنٛز ضد، یِمن چھِ اسلام کِس پیغمبر سٕنٛز ضد۔ آپسی ضدِ ہٕنٛدِس بُنیادس پٮ۪ٹھ جُٹلاوٮ۪ن یِم حق، آپسی ضدِ ہٕنٛدِس بُنیادس پٮ۪ٹھ کرن یِم حقس صاف انکار۔ یہِ چھُ یِہنٛدِس فطرتس منٛز حقس انکار کرُن۔ از تہِ ییٚلہِ یہوٗدن برونٛہہ کنہِ حق چھُ گژھان واضح، یِم چھِ از تہِ کران انکار۔ یِم چھِ از تہِ حق نِش منہ موڑان، یِم چھِ از تہِ حق نِش پنُن بُتھ پھیران۔ یہِ اوس پتہٕ کالہِ تہِ یِمن کردار، یِہوٚے کردار چھُ موجوٗدٕ زمانس اندر تہِ یہوٗدن۔ یہِ چھُ اکھ فطرت یِمن۔ یِہنٛدِس فطرتس منٛز یُس دوٚیِم چیٖز چھُ، یِم تھٲیزیو یِم مختصر، یِم نۄقطہٕ، کیازِ یِم لگنو ضروٗرت۔ یِہنٛدِس فطرتس منٛز یُس دوٚیِم چیٖز چھُ، رۄب کرن بیان در سورہ مائدہ، آیت نمبر 18۔ اللہ تعالیٰ فرماوان، دپان، یِہنٛدِس فطرتس منٛز چھُ دوٚیِم چیٖز، یِم چھِ سمجھان، أسۍ چھِ مقبول عند اللہ۔ یِم چھِ دپان، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ پسندیدٕ اولاد، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ چہیتہٕ۔ یہِ چھُ یِمن فطرتس اندر یہِ چیٖز۔ قرآن مجید کِس سورہ مائدہس منٛز رۄب فرماوان، وقالت اليهود والنصارى نحن أبناء الله۔ یِم یہوٗد بیٚیہِ یِم نصارا چھِ ونان، یا رسول اللہ صلی اللہ علیہ وسلم، دپان، أسۍ چھِ رۄبہٕ سٕنٛدۍ ٹٲٹھۍ اولاد، أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ ٹٲٹھۍ اولاد۔ یِمن حض چھُ پننہِ جایہِ یہِ بٲطل گُمان۔ یِم چھِ پننِس پانس سمجھان، أسۍ چھِ چہیتہٕ رب العالمین سٕنٛدۍ۔ یِم چھِ پننِس پانس سمجھان، أسۍ چھِ محبوب بندٕ رۄب سٕنٛدۍ، أسۍ چھِ محبوب اولاد اللہ تعالیٰ سٕنٛدۍ۔ یِمن چھُ وننہٕ یِوان، اگر تُہۍ دعویٰ چھِو کران، تُہۍ چھِو رۄب سٕنٛدۍ ٹٲٹھۍ اولاد۔ اگر تُہۍ دعویٰ چھِو کران، تُہۍ چھِو رۄب سٕنٛدۍ ٹٲٹھۍ اولاد، تیٚلہِ ؤنۍتو اَسہِ، گۄنہن ہٕنٛدِ بٲعث کیازِ چھِو تُہۍ سزا دِوان رب العالمین؟ گۄنہن ہٕنٛدِ بٲعث کیازِ چھُ اللہ تعالیٰ تۄہہِ پکڑ تیٚلہِ کران؟ تَلہٕ حض یِمن ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو، یِمن یہوٗدن چھُ پننہِ جایہِ گُمان، یِمن چھُ فطرتس منٛز یہِ چیٖز، یِم چھِ سمجھان پنٕنۍ پان اللہ تعالیٰ سٕنٛدۍ چہیتہٕ۔ یِم چھِ دپان، أسۍ چھِ رۄبہٕ سٕنٛدۍ محبوب، باقٕے چھِ سٲری اللہ تعالیٰ ہس اسہِ ورٲے ناپسند۔ صرف چھِ أسۍ اکھ مخلوق یتھ روئے زمینس پٮ۪ٹھ، یِم اللہ تعالیٰ ہس نزدیٖک محبوب تہٕ یِم اللہ تعالیٰ ہس نزدیٖک چہیتہٕ چھِ۔ یہِ چھُ فطرتس اندر یِہنٛدِس۔ نمبر 3۔ نمبر 3، یِمن متعلق رۄب کرن بیان یِہنٛدِس فطرتس متعلق۔ رۄب دپان سورۃ البقرہ کِس 64مِس آیتس منٛز، یِمن یہوٗدن ہٕنٛدۍ دِل چھِ کنیو کھۄتہٕ تہِ زیادٕ سخت یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدِس دِلس منٛز گٔے نہٕ انسٲنیت کینٛہہ، یِہنٛدِس دِلس منٛز گٔے نہٕ ہمدردی کینٛہہ۔ از چھِ تمام دُنیہٕکۍ مُسلمان پریشان، چشمہٕ چھِ نرم، دِل چھِ نرم۔ فلسطینٕکۍ معصوم بچہِ ییٚلہِ انسان وٕچھان، کرٛہن ماز چھُ پھٹان انسانس، دِل چھُ انسانس چیرنہٕ یِوان۔ یِم معصوم بچہِ وٕچھِتھ، یِہنٛز سِسکیاں وٕچھِتھ، یِہنٛز آہوٗزٲری وٕچھِتھ، یِہُنٛد آہ و بکا وٕچھِتھ، یِمن معصوم بچن ہُنٛد۔ کانٛہہ انسان آسہِ نہٕ سُہ بلا لحاظ مسلک، بلا لحاظ، أسۍ ونو بدون فرقہ، بلا لحاظ دیٖن ونو أسۍ۔ مسلمان ٲسۍتن یا غٲر مسلم ٲسۍتن، کانٛہہ آسہِ نہٕ سُہ۔ ییٚلہِ یِمن بچن ہُنٛد یہِ آہ و بکا انسان وٕچھان چھُ، انسانس چھُ دل کۄمبلان، انسانس چھُ دل نرمان۔ مگر یہودن ہٕنٛز فطرت چھُ اللہ تعالیٰ کران سورۃ البقرہس منٛز بیان، آیت نمبر 74۔ اے محمد صلی اللہ علیہ وسلم، ثم قست قلوبكم من بعد ذلك فهي كالحجارة أو أشد قسوة۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِم حض یِم یہود چھِ، یِہِنٛدۍ دِل حض گٔے تَمہِ بعد سخت، بلکہِ کنیو کھۄتہٕ تہِ گٔے سخت، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِمن یہودن ہٕنٛدۍ دِل چھِ کنیو کھۄتہٕ تہِ زیادٕ سخت۔ یِہنٛدٮ۪ن دِلن منٛز چھنہٕ کُنہِ قٕسمٕچ کانٛہہ انسٲنیت، یِہنٛدٮ۪ن دِلن منٛز چھنہٕ کُنہِ قٕسمٕچ کانٛہہ ہمدردی، یِہنٛدٮ۪ن دِلن منٛز چھنہٕ کُنہِ قٕسمُک کانٛہہ انصاف، یِہنٛدٮ۪ن دِلن منٛز چھُنہٕ کُنہِ قٕسمٕچ کانٛہہ ماے، کانٛہہ محبت، کانٛہہ شفقت، کانٛہہ الفت۔ یِہنٛدۍ دِل چھِ امہِ محبت نِش خٲلی، امہِ شفقت نِش خٲلی، انسٲنی ہمدردی نِش خٲلی۔ یِہنٛدۍ دِل چھِ کنہِ کھۄتہٕ تہِ زیادٕ سخت، یا رسول اللہ صلی اللہ علیہ وسلم۔ معصوم بچن ہُنٛد آہ و بکا وٕچھِتھ چھُ عام انسان تہِ تڑپان، مسلمان ٲسۍتن یا غٲر ٲسۍتن۔ معصوم بچن ہُنٛد چھُنہٕ آہ و بکا برداشت گژھان کینٛہہ۔ مگر یہودن چھِ ییٖتیٛاہ دِل سخت، یِم چھِ کنیو کھۄتہٕ تہِ زیادٕ سخت، یِہنٛدِس دِلس منٛز چھنہٕ یہِ ہمدردی، یِہنٛدِس دِلس منٛز چھُنہٕ انصافٕے۔ قرآن مجید چھُ یِہنٛز فطرت کران بیان۔ یُتُے ہوت نہٕ کینٛہہ، یا رسول اللہ صلی اللہ علیہ وسلم، یہِ حض چھُ حدٕ کھۄتہٕ تہِ زیادٕ ضدی قوم۔ ییٖژاہ ضد تہٕ ہٹ درمی وٕچھِو نہٕ تُہۍ کُنہِ قومس اندر، ییٖژاہ ضد تہٕ ہٹ درمی تُہۍ یہودن اندر وٕچھِو۔ ییٚلہِ تُہۍ سورۃ البقرہ پٔرِو، آیت نمبر 63، رب فرماوان، وَإِذْ أَخَذْنَا مِيثَاقَكُمْ وَرَفَعْنَا فَوْقَكُمُ الطُّورَ خُذُوا مَا آتَيْنَاكُمْ بِقُوَّةٍ وَاذْكُرُوا مَا فِيهِ لَعَلَّكُمْ تَتَّقُونَ۔ اللہ تعالیٰ چھُ فرماوان یِمن یہودن متعلق، یہِ حض چھُ حد کھۄتہٕ زیادٕ ہٹ درم قوم۔ یِژھ ضد لٔبِو نہٕ تُہۍ دُنیہکِس کُنے قومس منٛز، ییٖژاہ ضد تُہۍ یہودن اندر لٔبِو۔ ییٚلہِ یہود گٔے اللہ تعالیٰ سٕنٛدِ حدود تجاوز کران، اکہِ دۄہ کوٚر اللہ تعالیٰ ہن طور یِمن پٮ۪ٹھ مسلط۔ یہِ چھُ سخت اللہ تعالیٰ سُنٛد یِمن خلاف، یُس اللہ تعالیٰ ہن طور کھڑا کوٚر۔ یہِ اوس عذاب یِہنٛدِ خٲطرٕ۔ رۄبن تُل کوہِ طور، کوٚرُن مسلط، کوٚرُن کھڑا یِمن پٮ۪ٹھ۔ یِمو ییٚلہِ کوہِ طور وٕچھ پانس پٮ۪ٹھ کھڑا، یِمن باسیو، اسہِ کرِ اللہ تعالیٰ عذابس منٛز گرفتار، یہِ کوہِ طور پیٚیہِ وُنۍ اسہِ پٮ۪ٹھ، یہِ کوہِ طور پیٚیہِ وُنۍ یِمن کوٹھن پٮ۪ٹھ، یِم کوٹھ گژھن ہلاک۔ ییٚلہِ یِمو کوہِ طور وٕچھ مسلط گژھان پانس پٮ۪ٹھ، یِمو کوٚر وعدٕ امہِ پتہٕ۔ وعدٕ کیٛاہ کوٚرُکھ؟ یِمو دوٚپ، أسۍ چھِ وعدٕ کران، پۄختہٕ عہد دِوان، أزکہِ پٮ۪ٹھ کرو نہٕ رۄب سٕنٛز روگردٲنی، تٔمۍ سٕنٛدٮ۪ن احکاماتن ہٕنٛز روگردٲنی۔ اے موسیٰ علیہ الصلوۃ والسلام، أسۍ چھِ توبہٕ کران۔ اے وقتہٕ کہِ پیغمبر، أسۍ چھِ توبہٕ کران۔ اللہ تعالیٰ ہس منٛگ نجات، رۄب گوٚژھ ییٚمہِ عذاب نِش بچاوُن۔ کوہِ طور کوٚر اللہ تعالیٰ ہن یِمن کھڑا، کلس پٮ۪ٹھ کھڑا۔ کوٚرُکھ عہد۔ ییٚلہِ عہد کوٚرُکھ، امہِ پتہٕ ییٚلہِ اللہ تعالیٰ ہن امہِ عذاب نِش بچٲے، رۄب فرماوان أتھۍ سورۃ البقرہ کِس 64مِس آیتس منٛز، ثم توليتم من بعد ذلك فلولا فضل الله عليكم ورحمته لكنتم من الخاسرين۔ اللہ تعالیٰ چھُ کران بیان، ییٚلہِ اللہ تعالیٰ ہن امہِ عذاب نِش یِم بچٲے، امہِ پتہٕ چھُو تُہۍ وٕچھان، یِم پلٹے پننِس وعدس، یِم وٲتۍ بیٚیہِ توٗرۍ ییٚتہِ یِم ٲسۍ، یِم لوٹے پننِس پرٛٲنِس حالتس پٮ۪ٹھ واپس، یِمن گوٚو سُہ وعدٕ مٔشِتھ، یا رسول اللہ۔ یُس یِمو وقتہٕ کِس پیغمبرس وعدٕ دیُت تمہِ ساتہٕ کوہِ طور ییٚلہِ اللہ تعالیٰ ہن کھڑا کوٚرُکھ، یِمو دوٚپ، أسۍ کرو نہٕ روگردٲنی وۄنۍ اللہ تعالیٰ سٕنٛز کینٛہہ، نہ کرو تٔمۍ سٕنٛز نافرمٲنی، رۄب گوٚژھ عذاب نِش بچاوُن۔ امہِ پتہٕ ییٚلہِ کوہِ طورس حُکم آو، ژٕ گژھ پننہِ جایہِ بیٚیہِ کھڑا، اللہ تعالیٰ ہن دیُتُکھ عذاب نِش نجات۔ یُتھُے اللہ تعالیٰ ہن عذاب نِش نجات دیُتُکھ، امہِ پتہٕ مُکرے یِم پننِس وعدس، یِم لوٹے بیٚیہِ پرٛٲنسٕے حالتس پٮ۪ٹھ واپس۔ یعنی ساروی کھۄتہٕ زیادٕ ضدی تہٕ ہٹ درم قوم تہٕ بے وفا قوم چھُ یِمن یہودن ہُنٛد۔ یہِ چھُ اللہ تعالیٰ یِمن یہوٗدن ہٕنٛز فطرت اتھ اندر بیان کران۔ سۭتی اللہ تعالیٰ فرماوان در سورہ بقرہ آیت نمبر 109۔ رۄب کران یِہٕنٛز فطرت بیان۔ رۄب دپان، ساروی کھۄتہٕ زیادٕ چھِ حسد کران مُسلمانن سۭتۍ، تِم گٔے یہوٗد۔ یہوٗد چھِ ساروی کھۄتہٕ زیادٕ مُسلمانن سۭتۍ حسد کران۔ یوٗتاہ حسد چھُنہٕ کانٛہہ قوم مُسلمانن سۭتۍ کران، یوٗتاہ حسد یہوٗد چھِ مُسلمانن سۭتۍ کران۔ یِم چھِ ہمیشہ خٲہِشہِ اندر آسان۔ یہوٗد چھِ ہمیشہ خٲہِشہِ اندر آسان، مُسلمان کر پلٹہِ پننہِ ایمان نِش واپس، یہِ کر پلٹہِ واپس کفرس کُن، یہِ کر پلٹہِ واپس بے ایمانی کُن، یہِ کر تراوِ اسلام، یہِ کر تراوِ ایمان۔ یِم چھِ ساروی کھۄتہٕ زیادٕ مُسلمانن سۭتۍ حسد کران امہِ اعتبار، مُسلمان گژھِ کفرس کُن واپس لوٹٕنۍ، یِم گژھِ نہٕ دیٖنس منٛز برونٛہہ پکٕنۍ کینٛہہ۔ اللہ تعالیٰ چھُ فرماوان، "ود كثير من أهل الكتاب لو يردونكم من بعد إيمانكم كفارا۔" یِم چھِ ہمیشہِ یہِ تمنا آسان کران، یِم چھِ ہمیشہِ یہِ خٲہِش آسان یِم یہوٗد کران، مُسلمان کر تراوٮ۪ن دیٖن، مُسلمان کر تراوٮ۪ن ایمان، یِم لوٹن کفرس منٛز واپس۔ ساروی کھۄتہٕ زیادٕ مُسلمانن سۭتۍ حسد کرن وول قوم، سُہ گوٚو یہوٗدن ہُنٛد۔ یوٗت حسد چھُنہٕ کانٛہہ مُسلمانن سۭتۍ کران، یوٗتاہ حسد مُسلمانن سۭتۍ یہوٗد چھُ کران۔ اللہ تعالیٰ چھُ قرآنس منٛز فرماوان۔ اللہ تعالیٰ یِہٕنٛز فطرت کران بیان۔ گۄڈٕ چھِ سمجھِنۍ، یہِ قوم چھُ کُس۔ ییٚتہِ چھِ واریاہ مُسلمان دپان، یہوٗد تہِ چھِ آسان۔ یِمن ذہن چھُ خراب گوٚمُت، یِہنٛدٮ۪ن ذہنن ذہن سٲزی چھِ کرنہٕ آمٕژ۔ تِم مُسلمان چھِ از تہِ ونان، ہے، تِم تہِ چھِ اصل، ہے، سانہِ کھۄتہٕ چھِ اصل۔ اکھ کٲفِر ہیٚکہِ نہٕ مُسلمان سٕنٛدِ کھۄتہٕ اصل ٲسِتھ۔ اکھ ایمان دار یُس آسہِ، تٔمِس مُقابل ہیٚکہِ نہٕ بے ایمان اصل ٲسِتھ کینٛہہ۔ أکِس دیانت دارس خلاف ہیٚکہِ نہٕ، أکِس دیانت دارس مُقابل ہیٚکہِ نہٕ اکھ بد دیانت اصل ٲسِتھ۔ أکِس پٔزیٲرۍ سٕنٛدِس مُقابلس منٛز ہیٚکہِ نہٕ اکھ اَپزیور اصل ٲسِتھ۔ أکِس باحیا سٕنٛدِس مُقابلس منٛز ہیٚکہِ نہٕ اکھ بے حیا اصل ٲسِتھ۔ انسٲنیتٕچ ہمدردی تھاون وٲلۍ سٕنٛدِس مُقابلس منٛز ہیٚکہِ نہٕ اکھ ظٲلِم اصل ٲسِتھ۔ مگر یِمن ذہن سٲزی گٔمٕژ چھِ کینٛہن مُسلمانن، یِم مغربیت کِس رنگس منٛز چھِ رنگنہٕ آمٕتۍ، تِم چھِ دپان، نہ حظ، یِم تہِ چھِ اصل۔ ہے، سانہِ کھۄتہٕ چھِ ٹھیٖک۔ ہے، تیٚلہِ تہِ چھِ مُسلمانو کھۄتہٕ ٹھیٖک۔ ہے، فرق کیٛاہ چھِ؟ یا یِژھے ہِش کتھ چھِ کران۔ یہِ چھُ سخت کلام، اتھ پزِ پرہیز کرُن۔ یہِ پزِ نہٕ اَسہِ ونُن، یِم چھِ سانہِ کھۄتہٕ ٹھیٖک۔ کٲفِر ہیٚکہِ نہٕ مُسلمان سٕنٛدِ کھۄتہٕ ٹھیٖک ٲسِتھ۔ تیٚلہِ کیٛاہ چھُ اَسہِ پوٚرمُت الولاء والبراء؟ عقیدہ ولا تہٕ عقیدہ برا کیٛاہ چھُ اَسہِ تیٚلہِ پوٚرمُت؟ اَسہِ کٔمِس سۭتۍ پَزِ ولا تھاوُن، محبت تھاوُن؟ کٔمِس سۭتۍ پَزِ برات تھاوٕنۍ؟ کٔمِس سۭتۍ پَزِ أکِس مُسلمانَس پَنُن رِشتہٕ ژَٹُن، پَنُن تعلق ژَٹُن؟ یہِ کیٛاہ چھِ تیٚلہِ أسۍ پَران؟ موالات کٔمِس سۭتۍ شوٗبہِ، برات کٔمِس سۭتۍ شوٗبہِ؟ تیٚلہِ کیٛاہ چھُ اَمہِ عقیٖدُک فٲیدٕ؟ یُس عقیٖد، عقیٖدہ توحیٖد پَتہٕ قرآنَن ساروی کھۄتہٕ زیادٕ بیان۔ گوٚو، یہوٗدن متعلق چھُ وننہٕ یِوان، ساروی کھۄتہٕ زیادٕ چھُ مُسلمانن سۭتۍ یِمے حسد کران۔ یوٗتاہ حسد چھُنہٕ بیٚیہِ کانٛہہ قوم مُسلمانن سۭتۍ کران، یوٗتاہ یہوٗد چھِ کران۔ یِہنٛدِس فطرتس منٛز چھُ مُسلمانن سۭتۍ حسد کرُن۔ یِتھے پٲٹھۍ چھُ یہوٗدن متعلق وننہٕ یِوان، اے محمد صلی اللہ علیہ وسلم، یِم حظ چھِ حق تہِ زانان، مگر یہِ حظ چھُ سُہ قوم، یِہنٛدِس فطرتس منٛز چھُ یہِ حق چھُپاوُن، یا رسول اللہ صلی اللہ علیہ وسلم۔ حق چھُ یِمن سورُے پتہ آسان، مگر امہِ باوجوٗد چھُپاوان حق۔ یِم نہ حظ وننے نہٕ حق، حق کرنے نہٕ یِم یہوٗد زٕہٕنۍ تہِ ظٲہِر۔ حق چھُ یِمن معلوٗم، یِم چھِ زانان صحیح کیٛاہ چھُ، غلط کیٛاہ چھُ، مگر یِم ونن نہٕ زٕہٕنۍ صحیح کتھ۔ یہوٗد ٲسۍ زانان محمد عربی صلی اللہ علیہ وسلم چھُ رۄب سُنٛد ٲخری رسوٗل، یہِ چھُ خاتم النبیین، مگر تمہِ باوجوٗد کوٚرُکھ تِہنٛدِس نبوتس انکار۔ تۄہہِ چھا پتہ انکاری ہُنٛد وجہ کیٛاہ اوس؟ انکار کرنُک وجہ اوس یُتُے، رسول کریم علیہ الصلوۃ والسلام ٲسۍ نہٕ یِہنٛدِ قومہٕ منٛز۔ نبی علیہ الصلوۃ والسلام ٲسۍ اسماعیل علیہ السلام سٕنٛدِ نسلہٕ اندر، تِم ٲسۍ نہٕ بنی اسرائیل اندر۔ یِمن آو حسد، یِمن گوٚو کینہٕ۔ نبی اکرم علیہ الصلوۃ والسلام چھُ اسماعیل علیہ السلام سٕنٛدِ نسلہٕ اندر، یہِ چھُ بنو اسماعیل اندر۔ أسۍ کِتھ پٲٹھۍ مانہون یہِ پیغمبر؟ نتہٕ ٲسۍ تِم زانان رسول کریم صلی اللہ علیہ وسلم چھُ پٔزیور پیغمبر۔ تِمن اوس نبی علیہ الصلوۃ والسلام، تِم ٲسۍ نبی علیہ الصلوۃ والسلامس تِتھے پٲٹھۍ پرزناوان، یِتھ پٲٹھۍ تِم پننٮ۪ن اولادن ٲسۍ پرزناوان۔ مگر انکار ٲسۍ امہِ موٗجوٗب کران، دپان ٲسۍ، یہِ چھُنہٕ سانہِ قومہٕ منٛز۔ نتہٕ ٲسۍ حق زانان، مگر زاننہٕ باوجوٗد ٲسۍ حق چھُپاوان۔ نتہٕ اوسُکھ پتہ قرآن چھُ اللہ تعالیٰ سُنٛد کلام، یہِ چھُ ٲخری کتاب اللہ تعالیٰ سٕنٛز۔ مگر تمہِ باوجوٗد ٲسۍ انکار کران، گاہے ٲسۍ دپان قرآن چھُ، یہِ چھُ شٲعرانہٕ کلام، گاہے ٲسۍ ونان یہِ چھُ کاہن سُنٛد کلام، گاہے ٲسۍ ونان یہِ چھُ مجنوٗن تہٕ دیوان سُنٛد کلام۔ یِتھی یِتھی چیٖز ٲسۍ کران بیان۔ حق حض چھِ یِم زانان، مگر یِہنٛدِس فطرتس منٛز چھُ یہِ زاننہٕ باوجوٗد حق چھُپاوُن یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم نہ حض کرنے زٕہٕنۍ تہِ حق بیان، یِم حض چھُپاونے ہمیشہِ حق اے محمد صلی اللہ علیہ وسلم۔ امِچ دِمہٕ بہٕ اکھ مثال۔ یہِ واقعہ چھُ صحیح البخاریس اندر مذکوٗر، روایت نمبر چھِ 3329۔ امہِ روایتُک راوی چھُ حضرت انس ابن مالک، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ انس رضی اللہ تعالیٰ عنہ چھُ کران بیان، دپان یہودن اوس اکھ بوٚڑ عالم، بوٚڑ بارٕ عالم اوس۔ یہودو منٛز اوس ساروی کھۄتہٕ زیادٕ علمس منٛز راسخ یہِ عالم۔ أمِس اوس ناو حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ، تِکیازِ أمۍ کوٚر پتہٕ اسلام قبول۔ عبداللہ ابن سلام رضی اللہ عنہ۔ یُس عبداللہ ابن سلام اوس رضی اللہ تعالیٰ عنہ، یہِ آو در خدمت محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ أمۍ بوٗز نبی اکرم صلی اللہ علیہ وسلمو چھُ نبوتُک دعویٰ کوٚرمُت، یہِ تہِ آو۔ یہِ اوس کٲم کرنہِ باغس منٛز، یہِ اوس پھل والان امہِ ساتہٕ، فصل والان امہِ ساتہٕ۔ أمۍ بوٗز مکس منٛز چھُ اکھ شخص ظٲہِر گوٚمُت، سُہ چھُ نبوتُک دعویٰ کران، یہِ آو۔ یہِ اوس حقُک متلاشی۔ عبداللہ ابن سلام رضی اللہ عنہ۔ یہِ آو کینٛہہ سوال ہٮ۪تھ رسول کریم صلی اللہ علیہ وسلم۔ أمۍ یِم سوال کٔرۍ، أمۍ کوٚر عرض، اے محمد صلی اللہ علیہ وسلم، اگر تُہۍ مےٚ یِمن سوالن دِیِو جواب، بہٕ حض کرٕ اسلام قبول۔ نبی کریم صلی اللہ علیہ وسلمس نِش ییٚلہِ أمۍ سوال پنٕنۍ تھٲے، أمِس دیُت رسول کریم صلی اللہ علیہ وسلمو سارنٕے سوالن کیٛاہ؟ أمِس دیُتُکھ سارنٕے سوالن جواب۔ ییٚلہِ أمِس سارنٕے سوالن میلیو جواب، اکھ سوال کوٚر أمۍ، علامت قیامت کیٛاہ چھِ؟ قیامت چہِ علامتہٕ کٔرِو مےٚ بیان۔ نبی کریم صلی اللہ علیہ وسلمو کٔرِس قیامت چہِ علامتہٕ بیان۔ بیٛاکھ سوال کوٚرُن، یِم اہلِ جنت آسن، یِمن کیٛاہ یی گۄڈٕنیُک غذا دِنہٕ تتہِ؟ یعنی یِم جنتس منٛز گژھن، گۄڈٕ کیٛاہ یی یِمن نعمت پیش تتہِ کرنہٕ؟ یہِ تہِ کوٚرُن بیٛاکھ اکھ سوال۔ ترٛیٚیِم سوال کوٚرُن، لڑکہٕ ییٚلہِ زٮ۪وان یا کوٗر ییٚلہِ زٮ۪وان، بچہٕ ییٚلہِ زٮ۪وان، یہِ کیٛازِ چھُ یا تہِ مٲلِس ہیوٗ آسان یا تہِ ماجہِ ہیوٗ؟ یہِ کیٛازِ چھُ مٲلِس ماجہِ مشابہ آسان؟ یِم کٔرۍ أمۍ سوال۔ نبی کریم صلی اللہ علیہ وسلم دیُت أمِس سارنٕے سوالن جواب۔ ییٚلہِ سارنٕے سوالن جواب دیُتہس، أمۍ کوٚر اسلام قبول۔ عبداللہ ابن سلام رضی اللہ عنہ۔ أمۍ پوٚر کلمہٕ، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ أمۍ کوٚر اسلام قبول۔ یہِ لوٚگ عرض کرنہِ، اے محمد صلی اللہ علیہ وسلم، دوٚپُن، یہود حض چھِ ابزیور قوم۔ یہِ اوس چوٗنٛکہِ پانہٕ تہِ یہود اوٚتام۔ نبی کریم صلی اللہ علیہ وسلمس ووٚنُن، یہودن ہُنٛد قوم حض چھُ ابزیارن ہُنٛد قوم، یِم حض چھِ ساروی کھۄتہٕ زیادٕ اپُز ونان۔ اگر حض تِمن میانہِ اسلام قبول کرنُک علم گژھِ نا، اگر تِمن یہِ علم گوٚو کہِ مےٚ چھُ اسلام کوٚرمُت قبول، تِم حض جُٹلاوٮ۪ن مےٚ، تِم حض کرن مےٚ انکار۔ نبی کریم صلی اللہ علیہ وسلم فرمووُس، اے عبداللہ ابن سلام، تَلہٕ سا ژٕ بیٚہہ، ژٕ چھُپاو پنُن پان کُنہِ پردس پتہٕ کنہِ۔ أسۍ انوکھ یہود بُلٲوِتھ، تِمن پرٛژھو گۄڈٕ ژےٚ متعلق، وٕچھو تِم کیٛاہ ونن۔ پتہٕ ونہوکھ تٔمۍ کوٚر اسلام قبول تہٕ پتہٕ کیٛاہ ونن۔ عبداللہ ابن سلام رضی اللہ عنہ چھُ پنُن پان أکِس پردس منٛز چھُپاوان۔ نبی کریم صلی اللہ علیہ وسلم چھُ یہودن بُلٲوِتھ انان۔ دپان چھُکھ، یہودو، تۄہہِ چھُو اکھ بوٚڑ بارٕ عالم، تس چھُ ناو عبداللہ ابن سلام۔ تِمو دوٚپ، اہن حض۔ فرموس، اے یہودو، اسہِ ؤنۍ تو، عبداللہ ابن سلام کیٛاہ چھُون تُہۍ مانان؟ تۄہہِ کیٛاہ تٔمۍ سٕنٛدِس بارس منٛز راے؟ یِم لٔگۍ اورٕ وننہِ، اعلمنا وابن اعلمنا۔ یِمو دوٚپ، سُہ حض چھُ اسہِ منٛز ساروی کھۄتہٕ بوٚڑ عٲلِم۔ اور تٔمِس اوس مول تہِ عٲلِم، سُہ چھُ عٲلِم مٲلۍ سُنٛد عٲلِم نیٚچُو۔ تقواہس منٛز تہِ ساروی کھۄتہٕ زیادٕ برونٛہہ، خٲرس منٛز تہِ ساروی کھۄتہٕ زیادٕ برونٛہہ۔ امہِ پتہٕ ووٚنُکھ، وأخيرون وابن أخيرنا، سُہ حض چھُ اسہِ منٛز ساروی کھۄتہٕ زیادٕ بہتر۔ تٔمِس اوس مول تہِ بہتر، یعنی سُہ چھُ بہتریٖن مٲلۍ سُنٛد بہتریٖن اولاد۔ صاحب علم تہِ چھُ، بہتر تہِ چھُ اسہِ منٛز۔ نبی کریم صلی اللہ علیہ وسلم فرمووُکھ، اے یہودو، أفرأيتم إن أسلم عبد الله؟ اگر تۄہہِ أسۍ ونہو عبداللہن کوٚر اسلام قبول، تُہۍ کیٛاہ ؤنِو؟ یِم یہود لٔگۍ وننہِ، اے محمد صلی اللہ علیہ وسلم، تُہۍ حض چھِو ونان، اگر عبداللہ ابن سلامن اسلام کوٚر قبول، تُہۍ کیٛاہ ہیٚکِو تٔمِس سٕنٛدِس بارس منٛز ؤنِتھ؟ أسۍ چھِ ونان، اللہ تعالیٰ بچٲیِن تٔمِس امہِ شر نِش، نعوذ باللہ، تِم ٲسۍ اسلامس شر سمجھان۔ اللہ تعالیٰ بچٲیِن تٔمِس امہِ شر نِش، سُہ مہٕ کٔرِن اسلام قبول، یہِ مہٕ سپدِنٕے زانٛہہ کہِ سُہ کیٛاہ کرِ اسلام قبول۔ رۄب بچٲیِن تٔمِس امہِ نِش، اللہ تعالیٰ تھٲیِن تٔمِس سٲنِس عالمس امہِ نِش محفوٗظ۔ ییٚلہِ یِمو یہِ ہن ووٚن، عبداللہ ابن سلام درٛاو پردٕ منٛز نٮ۪بر، أمۍ پوٚر أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ ییٚلہِ عبداللہ ابن سلامن یِمن برونٛہہ کنہِ وۄنۍ کلمہٕ پوٚر، اوٚتام چھِ یِم ونان، یہِ حض چھُ اسہِ منٛز ساروی کھۄتہٕ بوٚڑ عالم، یہِ چھُ عالم مٲلۍ سُنٛد عالم نیٚچُو، یہِ حض چھُ اسہِ منٛز ساروی کھۄتہٕ زیادٕ بہتر، یہِ چھُ بہتریٖن مٲلۍ سُنٛد بہتریٖن نیٚچُو۔ اوٚتام چھِس دُعا دِوان، یہِ روٗزِن اسلام قبول کرنہٕ نِش محفوٗظ۔ ییٚلہِ وۄنۍ أمۍ پنُن اسلام پانے یِمن برونٛہہ کنہِ ظٲہِر کوٚر، یِم یہوٗدۍ لٔگۍ اَمے ساتہٕ وننہِ، فقالوا شرنا وابن شرنا۔ یِم لٔگۍ وننہِ، اے محمد صلی اللہ علیہ وسلم، یہِ چھُ اسہِ منٛز ساروی کھۄتہٕ زیادٕ بدتریٖن انسان، بدتریٖن مٲلۍ سُنٛد بدتریٖن نیٚچُو، نعوذ باللہ۔ عبداللہ ابن سلامن اوس اسلام قبول کرنہٕ وِزِ ووٚنمُت، اگر حض تِمن یہِ علمیت گٔے، مےٚ کوٚر اسلام قبول، تِم جُٹلاین مےٚ، تِم حض کرن مےٚ انکار، تتھ چھُ وجہ، یہوٗدن ہُنٛد قوم چھُ ساروی کھۄتہٕ زیادٕ اپزیور۔ یِم چھِ پنُن قول أتی بدلاوان۔ یِم حض ونن أتی اکھ قول، أتی کرنس ادلہِ بدل۔ أتی ونن اکھ کتھ، أتی بدلاون اتھ کتھِ۔ اپزِس منٛز نہ حض پوشی نہٕ یِمن کٕہٕنۍ، اے محمد صلی اللہ علیہ وسلم۔ اوٚتام ٲس أمۍ سٕنٛز خوٗبی گٔنٛزراوان، یہِ چھُ عالم، مول تہِ چھُس عالم۔ وۄنۍ چھُ ونان، یہِ چھُ اسہِ منٛز ساروی کھۄتہٕ زیادٕ بدتریٖن، أمِس اوس مول تہِ نعوذ باللہ بدتریٖن۔ بدتریٖن مٲلۍ سُنٛد بدتریٖن نیٚچُو۔ امہِ پتہٕ لٔگۍ یِم عبداللہ ابن سلام سٕنٛز بُرٲیی بیان۔ عبداللہ ابن سلامن اوس گۄڈے ووٚنمُت، یہِ حض چھُ اپزیور قوم یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہنٛدِس فطرتس منٛز چھُ اپُز۔ آز کل چھِو تُہۍ وٕچھان میٖڈیاہس پٮ۪ٹھ چھُنہ یِہُنٛد تسلط۔ تُہۍ وٕچھِو میٖڈیاہس منٛز کِتھ پٲٹھۍ چھِ حقیٖقت یِوان توڑ مروڑ کے پیش، توڑ مروڑ کے کِتھ پٲٹھۍ چھِ حقیٖقت یِوان پیش کرنہٕ۔ حق چھُ یِوان چھُپاونہٕ، حقس چھِ یِوان پردٕ دٲری کرنہٕ، اپُز کِتھ پٲٹھۍ چھُ پرموٹ یِوان پبلکس منٛز کرنہٕ۔ یہِ چھُ یِہنٛدِس فطرتس منٛز اپُز۔ تُہۍ مہٕ تھٲیِو ایکسپیکٹیشنٕے مہٕ تھٲیِو، کانٛہہ اُمیدٕے مہٕ تھٲیِو کہِ میٖڈیا کیٛاہ کرِ تۄہہِ برونٛہہ کنہِ صحیح، صحیح شکل کیٛاہ کرِ میٖڈیا تۄہہِ برونٛہہ کنہِ پیش۔ واقعہُک صحیح پس منظر کیٛاہ کرِ میٖڈیا تۄہہِ برونٛہہ کنہِ پیش؟ کِہیٖنۍ ہیٚکہِ نہٕ کٔرِتھ۔ تتھ چھُ وجہ، میٖڈیاہس پٮ۪ٹھ چھُ یِہُنٛد تسلط، اور یِم چھِ ہمیشہِ روٗدمٕتۍ حقس مُخٲلف۔ یِمو چھُ ہمیشہِ اپُز پھٲلومُت، اپُز پروپوگیٹ کوٚرمُت۔ یِم کتہِ پھٲلاین حق تہٕ یِم کتہِ کرن حقس سپورٹ؟ یہِ مہٕ تھٲیِو تُہۍ توقعٕے زٕہٕنۍ۔ یہِ چھُ یِہنٛدِس فطرتس منٛز اپُز۔ اللہ تعالیٰ چھُ یِہنٛز فطرت کران بیان کھوٗلِتھ قرآنِ مجیدس منٛز۔ یِہنٛدِس فطرتس منٛز کم کم غلیظ چیٖز چھِ؟ حسد چھُ، کینہٕ چھُ، بغض چھُ، عداوت چھُ، اپُز چھُ، ہٹ دھرمی چھُ، ضد چھُ۔ یہِ چھُ یِہنٛدِس فطرتس منٛز، اے محمد صلی اللہ علیہ وسلم۔ یِہنٛدِس فطرتس منٛز چھُ زٔمیٖنس پٮ۪ٹھ فساد تُلُن۔ یہِ چھُ یِہنٛدِس فطرتس منٛز۔ ییٚتٮ۪ن امُن، تتٮ۪ن وٕچھِو تُہۍ فساد بپا کرن وٲلۍ یِمے یہوٗد۔ ییٚتٮ۪ن لُکھ سکوٗن سان زندگی بسر کرن، تتٮ۪ن وٕچھِو تُہۍ اتھ سکوٗنس لڑپاڑ کرن وٲلۍ یِمے یہوٗد۔ کُنہِ نتہٕ کُنہِ پٲٹھۍ چھِ یِم سٲزشہِ کران۔ پرٛٮ۪تھ أکِس بٔڑِس فتنس پتہٕ کنۍ چھُ وٕنکیٚس یہوٗدن ہُنٛد اتھٕ آسان۔ پرٛٮ۪تھ أکِس بٔڑِس فتنس پتہٕ کنۍ چھِ یہوٗدن ہٕنٛز سٲزش آسان۔ تِکیازِ یِم چھِنہٕ یژھنٕے روئے زٔمیٖنس پٮ۪ٹھ گژھِ کُنہِ جایہِ امُن تہٕ امان، امُن تہٕ امان روزُن۔ یِم یژھن نہٕ زٕہٕنۍ۔ یِمو چھِ پتھ کالہِ تہِ فتنہٕ تُلمٕتۍ۔ یِم چھِ وٕنکیٚس تہِ یژھان فتنہٕ تُلٕنۍ۔ یِمو چھِ پتہٕ کالہِ تہِ خوٗن ریزی یژھمٕژ زٔمیٖنس پٮ۪ٹھ۔ یِم چھِ از کل تہِ خوٗن ریزی یژھان کتھ پٮ۪ٹھ؟ زٔمیٖنس پٮ۪ٹھ۔ یِم چھِ از کل تہِ خوٗن ریزی یژھان زٔمیٖنس پٮ۪ٹھ۔ عیساین ہُنٛد اکھ سیرت نگار چھُ، یہِ چھُ اورینٹلسٹ، یہِ چھُ مستشرق۔ مستشرق گوٚو سُہ نفر یُس اسلام پٔرِتھ اسلامس پٮ۪ٹھ چھُ لیکھان، یُس اسلامُک تحقیق کٔرِتھ اسلامس پٮ۪ٹھ چھُ لیکھان، حالانکہ پانہٕ چھُنہٕ مسلمان آسان، مگر تحقیق چھُ کران تیوٗت زیادٕ، یہِ چھُ اسلامس پٮ۪ٹھ کتابہٕ لیکھان۔ سیرتس پٮ۪ٹھ چھِ واریاہ کٲم کٔرمٕژ مغربی مستشرقو۔ مغربی اورینٹلسٹو چھِ واریاہ کٲم کٔرمٕژ سیرتس پٮ۪ٹھ۔ بجہِ بجہِ سیرت چہِ کتاب چھِ تِمو ترٛٮ۪ن، ژۄن، پانٛژن، شٮ۪ن، 10 جلدن منٛز ضخیٖم کتابہٕ لیچھمٕژ۔ مسلمان چھُنہٕ 10 صفہٕ ہٮ۪کان پٔرِتھ۔ ہُم چھِ انگریز آسنہٕ باوجوٗد، یہوٗد تہٕ نصارا آسنہٕ باوجوٗد اسلامس پٮ۪ٹھ کٲم کران۔ تِم چھِ سیرتس پٮ۪ٹھ لیکھان دۄن دۄن جلدن پٮ۪ٹھ کتاب، ترٛٮ۪ن ترٛٮ۪ن جلدن پٮ۪ٹھ کتاب، ژۄن جلدن پٮ۪ٹھ کتاب۔ مسلمانس چھُنہٕ اکھ جلد پرنس تہِ فرصت۔ عیساین ہُنٛد اکھ اورینٹلسٹ چھُ، یہِ چھُ اکھ سیرت نگار اکھ۔ أمی چھِ پنٕنۍ اکھ کتاب لیچھمٕژ۔ أمِس سیرت نگارس چھُ ناو جان بیکٹ۔ جان بیکٹ چھُ پننہِ کتابہِ منٛز یِہٕنٛز خصلت کران بیان، دپان، تُہۍ وٕچھِو فساد تُل کوٗتاہ یِمو پتھ۔ اور از کل تہِ چھِنہٕ یِم فساد تُلنس منٛز پتھ روزان۔ یہِ چھُ یِہنٛدِس فطرتس منٛز زٔمیٖنُک امن و امان خراب، فتنہٕ تُلٕنۍ، فساد تُلٕنۍ، یہِ چھُ فطرتس منٛز یِہنٛدِس۔ جان بیکٹ چھُ پننہِ کتابہِ منٛز لیکھان، دپان، 1099 عیسویس منٛز ییٚلہِ عیسایو یروشلم فتح کوٚر، ییٚلہِ یروشلم فتح گوٚو 1099 عیسویس منٛز، 70,000 کھۄتہٕ تہِ زٲیِد مسلمان مرد، خواتین تہٕ بچہٕ آیہِ تہہِ تیغ کرنہٕ بیک وقت۔ 70,000 مسلمان آیہِ بیک وقت قتل کرنہٕ۔ بیک وقت 1099 اندر۔ یِمن گوٚو نہٕ انصاف کینٛہہ۔ یہِ ووٚن مےٚ وُنہِ تہِ، یِہنٛدٮ۪ن دِلن منٛز چھیی نہٕ ہمدردی، یِہنٛدۍ دِل چھِ کنیو کھۄتہٕ تہِ زیادٕ سخت۔ یِمن چھِ دِل واریاہ زیادٕ سخت۔ 70,000 کٔرۍ یِمو بیک وقت قتل، مسلمان مرد، مسلمان زنہِ تہٕ مسلمان بچہِ۔ دپان، یتھ مٲدانس منٛز قتل کٔرِکھ، اکھ عینی شاہد چھُ ونان، ییٚمۍ چشمو یہِ واقعہ وُچھ۔ سُہ چھُ دپان، مےٚ ہسا وُچھ پننیو چشمو، ییٖتۍ کٔرۍ یِمو بیک وقت مسلمان بچہِ، مرد تہٕ زنہِ قتل۔ گُرِس چھُ رکاب آسان، یتھ پٮ۪ٹھ سوار چھُ سوار گژھان، گُرۍ سوار یتھ رکابہِ پٮ۪ٹھ سوار چھُ گژھان۔ دپان، گُرۍ سٕنٛدِ رکابہِ تام ووت خوٗن، یعنی گُرۍ تہِ پھٔٹۍ خوٗنس منٛز۔ ییٖتۍ کٔرۍ بیک وقت یِمو مسلمان قتل۔ از گژھن بچہِ 10 قتل، یِہنٛدِس دِلس منٛز چھنہٕ ہمدردی، یِہنٛدِس دِلس منٛز چھیی نہٕ ہمدردی، یِہنٛدۍ دِل چھِ کنیو کھۄتہٕ زیادٕ سخت۔ دپان، گُرۍ سٕنٛدِ رکابہِ تام ووت برابر خوٗن، گُرۍ سوار تہِ پھٔٹۍ خوٗنس منٛز، تیٖتۍ کٔرۍ یِمو مسلمان اکہِ دۄہ قتل۔ یُتُے ہوت نہٕ کینٛہہ، یِہوے جان بیکٹ چھُ لیکھان۔ دپان، 1492 اندر ییٚلہِ اسپینس منٛز، یعنی سپینس منٛز ییٚلہِ اسلٲمی حکوٗمتُک خاتمہٕ سپُد، ییٚلہِ اسلٲمی حکوٗمتُک خاتمہٕ سپُد 1492 منٛز سپینس اندر، ییٚلہِ اسلٲمی حکوٗمتُک خاتمہٕ سپُد، دپان، 3.5 لچھ مسلمان آیہِ عدالتس منٛز پیش کرنہٕ۔ 3.5 لچھ مسلمان۔ دپان، 30,000 دیُت یِمو بیک وقت سزایہِ موت۔ 30,000 مسلمان۔ بیک وقت دیُتہکھ سزایہِ موت۔ یُتُے ہوت نہٕ کینٛہہ، بلکہِ 12,500 مسلمان کٔڑِکھ عدالتہٕ منٛز نٮ۪بر، بیک وقت ترٲوِکھ تِم نارس منٛز۔ 12,500 مسلمان ژھٕنِکھ زٲلِتھ۔ 30,000 دیُتُکھ سزایہِ، 30,000 دیُتُکھ سزایہِ موت۔ امہِ علاوٕ چھنہٕ کتھے، یِمو کۭتۍ مسلمان چھِ پتھ کُن قتل کٔرمٕتۍ۔ حسدس تہٕ بغضہٕ کِس نارس منٛز چھِ مسلمانن ہٕنٛز دشمنی یِمن ہمیشہ ٲسمٕژ دِلس۔ بیک وقت ترٲے یِمو 12,500 مسلمان نارس منٛز۔ قتل کۭتیاہ کٔرِکھ، شمار تہٕ تعداد چھُنہٕ، کٕہٕنۍ چھُنہٕ شمار تہٕ تعداد۔ یہودن ہٕنٛز یہِ سٲزش چھنہٕ أزِچ کینٛہہ، اسلام دشمنی چھنہٕ أزِچ کینٛہہ، یہِ چھِ روزِ اول پٮ۪ٹھ یِمن اسلام دشمنی ٲسمٕژ۔ محمد عربی صلی اللہ علیہ وسلم سٕنٛدِ مبارک وقتہٕ پٮ۪ٹھ چھِ یِہٕنٛز یہِ اسلام دشمنی ٲسمٕژ۔ یِمو کٔر اکھ خاتوٗن اکھ انوالو در وقت محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم گٔے خیبرس اندر، تتہِ ٲس خاتوٗن اکھ، أمی کٔر نبی علیہ السلامس دعوت۔ أمۍ کوٚر ماز بُزِتھ پیش رسول کریم صلی اللہ علیہ وسلمس، بُزِتھ ماز کھیوٚن اوس نبی علیہ الصلوۃ والسلام پسند کران۔ ییٚلہِ أمۍ بٕزِتھ ماز پیش کوٚر، اتھ مازس اندر اوس أمۍ زہر تھوٚمُت رلٲیِتھ۔ أمۍ ٲس سٲزِش کٔرمٕژ، بہٕ کرن قتل محمد عربی صلی اللہ علیہ وسلم، بہٕ کرن شہید محمد عربی صلی اللہ علیہ وسلم۔ رسول کریم صلی اللہ علیہ وسلمس تہِ اوس صحابی اکھ، بیٚیہِ ٲسۍ نبی علیہ الصلوۃ والسلام پانہٕ۔ ییٚلہِ یہِ ماز تناول کوٚرُکھ، دہانہ مبارکس منٛز ترٛووُکھ ماز پھوٚل، ماز پھٔلۍ ووٚن، مےٚ حض چھُ یہِ زہر رلٲیِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ کینٛہہ لُکھ ما ٲسۍ أمۍ صحابین بۄن وٲلمٕتۍ، حالانکہ سُہ گوٚو أتھۍ پتہٕ، سُہ صحابی گوٚو شہید اتھ اندر۔ رسول کریم صلی اللہ علیہ وسلمو تہِ اوس شاید امیُک میچھر اوسُکھ بۄن وولمُت۔ پتہٕ ییٚمہِ ساتہٕ ییٚمہِ دُنیا درٛایہِ نبی کریم صلی اللہ علیہ وسلم، حضرت عائشہ رضی اللہ عنہس فرمووُکھ، عائشہ، بہٕ چھُس وٕنکیٚس تمہِ زہرُک اثر کران محسوٗس، یُس زہر خیبر کِس موقعس پٮ۪ٹھ تٔمۍ خاتوٗن تتھ مازس رلومُت۔ مےٚ ہسا کریاو تمے ساتہٕ محسوٗس، تمہِ زہرٕ کہِ وجہ، سُہ زہر اوس یوٗت خطرناک زہر، یوٗتاہ تیز تریٖن زہر اوس۔ تمہِ زہرٕ کہِ وجہ اوسُس بہٕ تمے ساتہٕ محسوٗس کران کہِ دِلہِ مُبارکٕچ اکھ رگہِ مُبارک ژھیٚنے آیہِ تمہِ زہرٕ سۭتۍ۔ یعنی یہِ سٲزِش چھنہٕ اسلامس خلاف أزِچ یِہٕنٛز کینٛہہ، یہِ سٲزِش چھِ یِمن روزِ اول پٮ۪ٹھ روٗزمٕژ۔ یِمو کٔر گۄڈٕ یہِ سٲزِش محمد عربی صلی اللہ علیہ وسلمس خلاف، پتہٕ کٔرٕکھ یِہے سٲزِش صحابن خلاف۔ مگر تمہِ ساتہٕ ان لوگوں نے منہ کی کھائی اس وقت۔ پتہٕ ییٚمہِ ساتہٕ مُسلمان تہِ کمزور گٔے، یِمن تہِ میلیو اسلامس پٮ۪ٹھ اتھٕ تراونُک موقعہٕ، مُسلمانن پٮ۪ٹھ اتھٕ تراونُک موقعہٕ۔ تمہِ ساتہٕ اوس نہٕ سُہ موقعہٕ، تمہِ ساتہٕ اوس اسلام قوتس منٛز، غلبس اندر، تمہِ ساتہٕ اوس نہٕ یِمن چلان۔ توے آیہِ یِم مدیٖنہٕ منٛز جلاے وطن تہِ کرنہٕ، ترٛٮ۪نوَے قبیٖلہٕ۔ بنو قریظہ، بنو قینقاع، کیٛاہ اوس تتھ ناو، تہٕ یۄس بنو نضیر، یِم آیہِ ترٛٮ۪نوَے قبیٖلہٕ تتہِ جلاے وطن کرنہٕ۔ زٔمیٖنس پٮ۪ٹھ سٲزِش کرٕنۍ، زٔمیٖنس پٮ۪ٹھ فساد پھٔہلاوُن، یہِ چھُ یِہنٛدِس فطرتس منٛز یا رسول اللہ۔ یِم رُکن نہٕ اتھ کینٛہہ، یِم کرن سٲزِش۔ ییٚتٮ۪ن یِم امُن وٕچھن، اتیُک امُن کرن یِم بگاڑنٕچ کوٗشش۔ مُلکہٕ کِس یتھ تہِ جایہِ یِم امُن وٕچھن، کُنہِ تہِ مُلکس منٛز وٕچھن امُن، یِم تُلن اتہِ ضروٗر کُنہِ نتہٕ کُنہِ قٕسمُک فتنہٕ تہٕ فساد۔ کیٛازِ یِہنٛدِس فطرتس منٛزٕے چھُ یِہوے چیٖز، امُن چھُنہٕ یِمن پسند یِوان، یِمن یی نہٕ زٕہٕنۍ امُن پسند۔ یِہنٛدِ فطرتٕکۍ بیٚیہِ تہِ کینٛہہ چیٖز ٲسۍ بیان کرٕنۍ، مگر ییٖژاہن چھِ تقریباً کٲفی۔ وۄنۍ وٕچھو أسۍ یِہنٛدۍ عقٲیِد کیٛاہ چھِ۔ تۄہہِ یِنہٕ باسہِ یِم چھِ شاید عقیٖدٕ لحاظ تہِ چھِ یِم شاید کینٛہہ خاص، نہ، یِم چھِ عقیٖدٕ لحاظ تہِ، یِمن چھُ گڑبڑے عقیٖدٕ لحاظ تہِ یِمن یہوٗد۔ گۄڈٕ وٕچھو أسۍ اللہ تعالیٰ ہس متعلق کیٛاہ چھُ یِہُنٛد عقیٖدٕ۔ کیٛازِ رۄب چھُ سپریم اتھارٹی۔ رۄبس متعلق کیٛاہ چھُ یِمن یہوٗدن عقیٖدٕ؟ رۄبس متعلق چھُ یِمن عقیٖدٕ، یِم چھِ دپان رۄب ہسا چھُ شۄنٛگان، سُہ چھُ آرام کران۔ مگر قرآن چھُ ونان، لا تأخذه سنة ولا، رۄب چھُ زامنہٕ نِش تہِ پاک، یعنی غفلت کہِ ابتدا نِش پاک۔ رۄب چھُ نِندرِ نِش تہِ پاک، یعنی غفلت کہِ انتہا نِش تہِ پاک۔ یِم چھِ ونان رۄب چھُ آرام کران۔ یِم چھِ دپان اللہ تعالیٰ ہن بنوو زٔمیٖن تہٕ آسمان شٮ۪ن دۄہن منٛز۔ کٔژن دۄہن منٛز؟ پتہٕ ہسا کوٚر تٔمِس ستمہِ دۄہہِ تھوٚک اللہ تعالیٰ، نعوذ باللہ، یہِ چھُ عقیٖدٕ یِہُنٛد۔ پتہٕ ہسا تھوٚک اللہ تعالیٰ، تٔمۍ کوٚر پتہٕ بٹوارِ دۄہ آرام۔ اوے چھِ یِم بٹوارِ دۄہ، یِم چھِ چھُٹی کران بٹوارِ دۄہ۔ یِم چھِ بٹوارِ متبرک زانان، یِم چھِ بٹوارِ آرامُک دۄہ زانان، یِم چھِنہٕ بٹوارِ کٲم کران کینٛہہ۔ یِم چھِ دپان شٮ۪ن دۄہن کوٚر اللہ تعالیٰ ہن زٔمیٖن تہٕ آسمان پٲدٕ، تمہِ پتہٕ تھوٚک سُہ شٮ۪ن دۄہن کٲم کٔرِتھ، نعوذ باللہ، ستمہِ دۄہہِ ترٛوو اللہ تعالیٰ ہن آرام۔ گوٚو یِہنٛدِس عقیٖدس منٛز چھُ رۄب چھُ آرام کران۔ یِہنٛدِس عقیٖدس منٛز چھُ رۄب چھُ شاہ تہِ ہٮ۪وان۔ یِہنٛدِس عقیٖدس منٛز چھُ دپان اللہ تعالیٰ ہس چھُ کُنہِ ساتہٕ خطا گژھان، نعوذ باللہ۔ پتہٕ چھِ تٔمِس شرمندگی گژھان، ہے، مےٚ پزِ ہے نہٕ یہِ کرُن، نعوذ باللہ۔ یہِ چھُ یِہنٛدِس عقیٖدس منٛز۔ یِمن اللہ تعالیٰ ہس متعلق یُتھ عقیٖدٕ آسہِ، ژےٚ تہٕ مےٚ متعلق کیٛاہ آسہِ یِہُنٛد خیال تیٚلہِ؟ ژےٚ تہٕ مےٚ متعلق کیٛاہ تصور آسہِ؟ یِم چھِ دپان رۄب چھُ منٛزٕ نِوان کانٛہہ فٲصلہٕ، تٔمِس چھُ پتہٕ تتھ فٲصلس پٮ۪ٹھ پانے شرمندگی گژھان، نعوذ باللہ۔ رۄب چھُ دپان مےٚ کیٛازِ کوٚر یہِ فٲصلہٕ؟ یِہنٛدِس عقیٖدس منٛز چھُ دپان رۄبس چھُ یاد تہِ پٮ۪وان، رۄبس چھُ نعوذ باللہ مشرب تہِ، رۄبس چھُ مشرب تہِ گژھان۔ یِم چھِ دپان رۄب چھُ أکِس جنگجوٗ انسان سٕنٛدۍ پٲٹھۍ۔ یِتھ پٲٹھۍ اکھ لڑاکوٗ انسان چھُ نعوذ باللہ آسان، رۄب تہِ چھُ تِتھے پٲٹھۍ اکھ لڑاکوٗ نعوذ باللہ۔ سُہ چھُ أکِس جنگجوٗ انسان سٕنٛدۍ پٲٹھۍ، لڑاکوٗ انسان سٕنٛدۍ پٲٹھۍ نعوذ باللہ۔ دپان یِتھ پٲٹھۍ انسانس چھُ حسد گژھان، کینہٕ گژھان، نعوذ باللہ، رۄبس تہِ چھُ کٲنٛسہِ ہُنٛد حسد گژھان، بیٚیہِ کینہٕ گژھان، نعوذ باللہ۔ رۄبس گژھِ ہا کٲنٛسہِ ہُنٛد حسد تہٕ کینہٕ؟ یہِ چھُ یِہنٛدٮ۪ن عقٲیدن منٛز۔ رۄب تہِ چھُ حسدُک تہٕ کینُک مرتکب گژھان، نعوذ باللہ۔ یِم چھِ دپان اللہ تعالیٰ چھُ تِتھے پٲٹھۍ انسانس سۭتۍ کُشتی لڑان، یِتھ پٲٹھۍ زٕ پہلوان پانہٕ ؤنۍ کُشتی چھِ أکِس اکھ سۭتۍ، رۄب تہِ ہسا چھُ کُشتی کران، نعوذ باللہ۔ یِتھے پٲٹھۍ یِم چھِ دپان رب العالمینس چھُ کُنہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلام سٕنٛدٮ۪ن نصیحتن ہٕنٛز ضروٗرت، تِکیازِ یِم چھِ پنُن پیغمبر تسلیٖم کران حضرت موسیٰ علیہ الصلوۃ والسلامس۔ یِم چھِ دپان اللہ تعالیٰ ہس چھُ کُنہِ ساتہٕ موسیٰ علیہ السلام سٕنٛدِ مشورٕچ ضروٗرت پٮ۪وان، پتہٕ چھُ موسیٰ علیہ السلام اللہ تعالیٰ ہس نعوذ باللہ مشورٕ دِوان۔ یِم چھِ دپان اللہ تعالیٰ ہس چھُ قربٲنی ذبح کرُن، سُہ چھُ اللہ تعالیٰ ہس پسند۔ یُس یہِ خوٗنس مُشُک چھُ یِوان جانورس، یہِ مُشُک چھُ اللہ تعالیٰ ہس پسند۔ یِم چھِ دپان اللہ تعالیٰ چھُ ظٲلِم، نعوذ باللہ۔ بیٚیہِ چھُ متعصب، یعنی رۄبس چھُ تعصب تہِ گژھان، نعوذ باللہ۔ امہِ علاوٕ چھِ ونان رۄب ہسا چھُ بُرٲیی ہُنٛد حُکم دِوان، بیٚیہِ چھُ مٲلِس تہٕ ماجہِ ہٕنٛدٮ۪ن گۄناہن ہُنٛد سزا دِوان أمۍ سٕنٛدِس نیٚچوِس۔ بیٚیہِ چھُ رۄب دِوان بُرٲیی ہُنٛد حُکم، نعوذ باللہ۔ رۄب دِیا بُرٲیی ہُنٛد حُکم؟ یہِ چھُ رۄبس متعلق یِہُنٛد عقیٖدٕ۔ اور امہِ کھۄتہٕ تہِ خراب عقیٖدٕ چھُ پیغمبرن متعلق یِمن۔ پیغمبرن چھُنہٕ یِمو لحاظٕے وُچھمُت، تِہنٛدِ شخصیتُک چھُنہٕ کانٛہہ خیالٕے یِمو تھوٚومُت۔ پیغمبر چھِ معصوم عن الخطا آسان۔ تُہۍ وٕچھِو پیغمبرن متعلق کیٛاہ چھُ یِمن یہوٗدن ہُنٛد عقیٖدٕ۔ یہوٗدن چھُ پیغمبرن متعلق عقیٖدٕ نمبر 1۔ نوح علیہ السلامس متعلق چھُ تِہُنٛد عقیٖدٕ، دپان سُہ اوس شراب چٮ۪وان، نعوذ باللہ۔ نوح علیہ الصلوۃ والسلامس متعلق چھِ یِم دپان، نوح علیہ السلامن ہسا چیوٚو اکہِ دۄہ شراب، تمہِ پتہٕ گوٚو سُہ مدہوش، تٔمِس روٗد نہٕ خیالٕے، جسمس پٮ۪ٹھ اوس نہٕ تٔمِس کٕہٕنۍ تہِ پلو، سُہ ہسا اوس برہنہ۔ یعنی نوح علیہ السلامن چیوٚو شراب، پتہٕ اوس نہٕ جسمس پٮ۪ٹھ کِہیٖنۍ لباس، سُہ ہسا اوس ننگہٕ، برہنہ اوس سُہ، نعوذ باللہ۔ یہِ چھُ پیغمبرن متعلق یِہنٛدۍ عقیٖدٕ۔ یُتُے ہوت نہٕ کینٛہہ، ابراہیم علیہ الصلوۃ والسلامس متعلق چھِ یِم ونان، ییٚمِس ابراہیمس سٲری چھِ مانان۔ ابراہیم علیہ الصلوۃ والسلام چھِ یِژھ شخصیت، یُتھ پیغمبر، یُتھ جلیل القدر پیغمبر، أمِس چھِ تمام مانان۔ أمِس چھِ یہوٗد تہِ مانان، نصارا تہِ مانان، مُسلمان تہِ۔ ابراہیم علیہ السلامس چھِ سٲری مانان۔ أمۍ سٕنٛدِ بُزرگی ہُنٛد اعتراف چھُ سارنٕے۔ ابراہیم علیہ السلامس متعلق چھِ یِم ونان، دپان ابراہیم علیہ السلام گٔیاو یتھ کتھِ پٮ۪ٹھ رٲضۍ کہِ بادشاہس دی ہا سُہ پنٕنۍ خاندارنی، دپہِ ہس، ہے رٹ، یہِ گٔیی ژےٚ، نعوذ باللہ۔ سُہ کرِ ہا فرعونس پنٕنۍ خاندارنی حوالہٕ، سارہ علیہا السلام۔ یہِ چھُ ماجہِ متعلق یِمن عقیٖدٕ۔ یِتھے پٲٹھۍ یِم چھِ لوٗط علیہ الصلوۃ والسلامس متعلق ونان، دپان أکِس موقعس پٮ۪ٹھ اوس لوٗط علیہ الصلوۃ والسلام پننہِ گرِ بِہِتھ، تٔمِس ہسا کوٚر پننیو دۄیو کوریو شراب پیش۔ لوٗط علیہ الصلوۃ والسلامس گٔے بے ہوشی، أمۍ ہسا کٔر پننٮ۪ن دۄن کورٮ۪ن سۭتۍ بدکٲری، نعوذ باللہ۔ اور تِم دۄنوَے کورِ یِم آسہٕ، یِمن سۭتۍ لوٗط علیہ الصلوۃ والسلامن بدکٲری کٔر، تِمن ٹھہریو پتہٕ حمل تہِ، نعوذ باللہ۔ تُہۍ وٕچھِو، یِم الفاظ ونان ونان تہِ چھِ انسانس زبان چھِ لڑکھڑاوان، یِم الفاظ ونوا أسۍ پیغمبرن متعلق؟ یِم چھِ عقیٖدٕ یِمن پیغمبرن متعلق۔ اتھ قومس نِش تھٲیِو تُہۍ خٲرُک کانٛہہ اُمید، یہِ چھا مُمکِن؟ اتھ قومس نِش تھٲیِو تُہۍ رٕژرٕچ کانٛہہ اُمید، یہِ چھا مُمکِن؟ یہِ چھُ ظٲلِم قوم گُزریومُت۔ یہِ چھُ پیغمبرن متعلق یِہُنٛد خیال۔ یعقوب علیہ الصلوۃ والسلامس متعلق چھُ خیال یِہُنٛد، دپان یعقوب علیہ الصلوۃ والسلامن دیُت پننِس مٲلِس، أنِس مٲلِس دھوکہٕ۔ یعنی یعقوب علیہ الصلوۃ والسلام اوس دھوکہٕ باز، نعوذ باللہ۔ یعقوب علیہ السلامس متعلق چھِ یِم یہِ ونان، یوٗتاہ جلیل القدر پیغمبر۔ اور یوسف علیہ الصلوۃ والسلامس متعلق چھِ ونان، دپان یوسف علیہ الصلوۃ والسلامن کوٚر مصرین سۭتۍ استحصال۔ مصرین سۭتۍ کوٚر یوسف علیہ الصلوۃ والسلامن استحصال۔ اناج بدلہٕ، ژۄچہِ بدلہٕ ہسا بنٲے أمۍ یِم سٲری یرغمال، بیٚیہِ بنٲیِن پنٕنۍ غلام۔ اور موسیٰ علیہ الصلوۃ والسلامس متعلق چھِ یہوٗد ونان، دپان تٔمۍ ہسا دیُت حُکم کہِ یِہِنٛدۍ بچہٕ ژھٕنِو قتل، بچہٕ ژھٕنِو قتل کٔرِتھ۔ یِتھے پٲٹھۍ ہارون علیہ الصلوۃ والسلامس متعلق چھِ ونان، ہارون علیہ الصلوۃ والسلامن ہسا بنوو ووٚژھ، تٔمۍ ہسا بنوو ووٚژھ معبوٗد، نعوذ باللہ۔ رۄب ترٲوِتھ بنایہِ ہا پیغمبر ؤژھِس معبوٗد؟ یِم چھِ تہمت گنڈان یِمن پیغمبرن۔ رۄب سٕنٛدٮ۪ن یِمن معصوٗم بندن چھِ یِم تہمت گنڈان۔ یِتھے پٲٹھۍ سلیمان علیہ الصلوۃ والسلامس متعلق چھِ یِم ونان، دپان سلیمان علیہ الصلوۃ والسلامن ہسا گوٚو فریفتہٕ کینٛہن کورٮ۪ن پٮ۪ٹھ، تِم آسہٕ بت پرست۔ سلیمان علیہ الصلوۃ والسلام گوٚو فریفتہٕ کینٛہن بت پرست کورٮ۪ن پٮ۪ٹھ۔ تِم بت پرست کورِ یِم آسہٕ، تِمو کیٛاہ سا لوٗٹ پتہٕ سلیمان علیہ الصلوۃ والسلامس سورُے ایٖمانٕے، اور لاسٹس بنیو سلیمان علیہ الصلوۃ والسلام تہِ بت پرست، نعوذ باللہ۔ یہِ چھُ پیغمبرن متعلق یِہُنٛد عقیٖدٕ۔ اللہ تعالیٰ ہس متعلق تہِ یِہُنٛد غلط عقیٖدٕ، پیغمبرن متعلق تہِ چھُ یِمن امہِ قٕسمُک تصور۔ یِتھے پٲٹھۍ انسانن متعلق، تۄہہِ تہٕ مےٚ متعلق کیٛاہ چھُ یِہُنٛد تصور؟ أسۍ چھِ یِمن باسان کہِ أسۍ چھِ ساروی کھۄتہٕ زیادٕ کیٛاہ؟ أسۍ چھِ ساروی کھۄتہٕ زیادٕ اللہ تعالیٰ ہس ناپسند۔ اللہ تعالیٰ ہس اگر کانٛہہ پسند چھُ، تِم گٔے أسۍ۔ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ کیٛاہ؟ أسۍ چھِ اللہ تعالیٰ سٕنٛدۍ بدتریٖن مخلوٗق، یہوٗد چھِ اللہ تعالیٰ سٕنٛدۍ بہتریٖن مخلوٗق۔ یِم چھِ دپان أسۍ چھِ آمٕتۍ سُپریٖم پٲدٕ کرنہٕ، باقٕے لُکھ چھِ اَسہِ ماتحت آمٕتۍ پٲدٕ۔ یِم چھِ یِہنٛدۍ عقیٖد، یہِ چھُ تصور یِہُنٛد اللہ تعالیٰ ہس متعلق، پیغمبرن تہٕ انسانن متعلق۔ یِتھے پٲٹھۍ چھِ یِہنٛز سٲزِشہِ کۭژاہ چھِ۔ انشاءاللہ، اگر یِنہٕ وول جمعہ اوس، پتہٕ ونہٕ تۄہہِ بہٕ یِہنٛزٕ سٲزِشہِ کھوٗلِتھ، سیٲسی مٲدانن اندر، تعلیٖمی مٲدانن اندر، معاشی مٲدانن اندر، یا ذرائع ابلاغ کِس مٲدانس اندر یِہنٛز سٲزِشہِ کۭژاہ چھِ، یِم کِتھ پٲٹھۍ چھِ ورلڈ پالیٹکس ہٮ۪وان کنٹرول کرٕنۍ، ورلڈ بینک ذٔریعہٕ کِتھ پٲٹھۍ مختلف ممالکن، غریٖب ممالکن قرضہٕ دِتھ کِتھ پٲٹھۍ چھِ یِم مسلط گژھان غریٖب ممالکن پٮ۪ٹھ۔ یِم کۭژاہ خطرناک سٲزِشہِ چھِ، یِمن پٮ۪ٹھ چھنہٕ نظر تہِ اَسہِ گٔمٕژ۔ بظٲہِر چھِ أسۍ باسان، أسۍ چھِ سٲری مُسلمان، مُسلمان گرن منٛز زٲمٕتۍ، سانٮ۪ن گرن منٛز تہٕ یہوٗدیتس کیٛاہ کٲم؟ تۄہہِ چھَنہٕ یہِ تہِ پتہٕے، یُس تۄہہِ ٹی وی گرس منٛز چھُ، یِم سیٖریل چھِ، یِم فلمہٕ چھِ، یِم ڈرامہ چھِ، یِم کتہِ پٮ۪ٹھ چھِ فریم سٲری گژھان؟ اور یُس تھیٖم، سینٹرل آیڈیا یِمن چیٖزن ہُنٛد آسان چھُ، سُہ سینٹرل آیڈیا یِوان کتہِ پٮ۪ٹھ چھُ؟ پرٛٮ۪تھ أکِس فلمہِ پتہٕ کنہِ یُس سینٹرل آیڈیا آسان چھُ، یہِ سینٹرل آیڈیا کتہِ پٮ۪ٹھ چھُ یِوان؟ یہِ چھُ خطرناک اکھ مسئلہٕ اکھ۔ یہِ چھُ خطرناک مسئلہٕ اکھ، یُس نہٕ اَسہِ وُنہِ پَیی چھُ۔ تُہۍ وٕچھِو، یِم تہِ پاپ سنگرز چھِ دُنیاہَس منٛز، یِم تہِ فیمس پرسنالٹیز چھِ دُنیاہَس منٛز، یِمن اندر پاپ دُنیاہَس منٛز چھُ گُزریومُت مائیکل جیکسن، یا موجودٕ زمانس منٛز چھُ اکھ مشہوٗر پاپ سنگر، ییٚمِس جسٹن بیبر چھِ ونان، یا یِتھے پٲٹھۍ چھِ بیٚیہِ تہِ کینٛہہ اشخاص۔ تُہۍ وٕچھزیو، اکثر یِم تہِ یِم فیمس اشخاص چھِنہ دُنیاہَس منٛز آسان، یِم چھِ یِہنٛدِس ٹرٛاپس منٛز پھٔسِتھ آسان سٲری۔ اکثر چھُو تُہۍ وٕچھان، تِہنٛدِس پاپس منٛز چھِ کینٛہہ ساینز آسان۔ سۄ ٹرینگلڈ I sign چھُ آسان۔ یہِ تہِ چھُ یِہُنٛز اکھ سٲزِش اکھ آسان، یہِ چھُنہٕ اَسہِ سمجھ یِوان کینٛہہ۔ راتھ اوس مےٚ کُس تام شامن، راتھ شامن اوس مےٚ اشمُقام پٮ۪ٹھ لڑکہٕ اکھ سوزان فوٹوگراف اکھ، مےٚ چھُ موبایلس منٛزٕے سُہ۔ دوٚپُن، کشمیٖرُک چھُ کُس تام صوٗفی، یہِ حظ یِم بٲتھ وٲتھ گٮ۪وان، حالانکہ بٲتھ چھُ، یہِ چھُ غلط سورُے۔ باجس پٮ۪ٹھ وغیرہ گیُن، ساز سنتوٗر، یہِ چھُ حرام سورُے اسلامس نزدیٖک۔ دوٚپُن، کُس تام صوٗفی ہسا چھُ، سُہ ہسا چھُ کٔشیٖرِ ہُنٛد، کیٛاہ تام اوس سُہ ونان، عبدالرشیٖد کُس تام، شاید رشیٖد صٲب کُس تام، یہِ حظ چھُ صوٗفی سنگر کٔشیٖرِ ہُنٛد۔ أمۍ حظ چھُ ریسنٹلی کیٛاہ تام لانچ کوٚرمُت، کیٛاہ تام حظ چھُ أمۍ گیومُت ریکارڈ اکھ۔ دوٚپُن، تتھ منٛز حظ چھُ یہِ ٹرینگلڈ I یِوان ہاونہٕ، یہِ کیٛاہ؟ پتہٕ سوٗز مےٚ تٔمِس، یہِ ٹرینگلڈ I کیٛاہ چھُ؟ مےٚ دوٚپمَس، اَسہِ چھَنہٕ پَتہٕے آسان، أسۍ کوٚت چھِ وٲتمٕتۍ آسان۔ یوٚتام أسۍ پون چھِ کِسرِ تٔلۍ اَژان، توٚتام چھَنہٕ اَسہِ خبر آسان۔ یہِ ٹرینگلڈ I آسٕنۍ، یِم کینٛہہ ساینز، یِم چھِ خاص یِمن اِلومناٹین ہٕنٛز آسان اکھ علامت اکھ۔ اَتھ پٔتۍ کِنۍ چھِ یِہوٚے جِوِش کمیونٹی آسان، اَتھ پٔتۍ کِنۍ چھِ یِہوٚے یہوٗدی نسل آسان، اَتھ پٔتۍ کِنۍ چھِ یِہنٛدی منصوٗبہٕ آسان، تِم چھَنہٕ اَسہِ خبرے آسان۔ سٲنۍ چھِ بے خبر، یِمن سانٮ۪ن بے خبر جمٲژن کتہِ چھِ خبر، یہِ کیٛاہ چھُ پتہٕ کنہِ، اتھ پٔتۍ کِنۍ کیٛاہ چھُ منصوٗبہٕ، سُہ چھُ، وہ ہماری سوچ سے باہر ہوتا ہے۔ انشاءاللہ کرو یہِ یِنہٕ وٲلِس جمعہس پٮ۪ٹھ بیان۔ یہِ چھُ اکھ بوٚڑ اکھ موضوع اکھ، مذاہبن اندر چھُ یہوٗدیت اکھ دلچسپ موضوع اکھ۔ اللہ تعالیٰ کٔرِنو پنٕنۍ حفاظت، بوز پتہٕ دِیِن اللہ تعالیٰ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين.